یُتُے یوت نہٕ، آ، بِلکُل، یُتُے یوت نہٕ کینٛہہ۔ میٲنِس کمرس پٮ۪ٹھ اوس أمۍ اَتھٕ مورمُت یِتھ پٲٹھۍ مٔمی۔ ژورن اوٚنٛگجن ہُنٛد نِشان اوس۔ ییٚمہِ ساتہٕ بہٕ زاوُس، سُہ آو چیک کرنہٕ، ژورن اوٚنٛگجن ہُنٛد نِشان۔ دوٚپُن، "وۄنۍ لاگہٕ بہٕ أمِس پَلو، یہِ چھُ میون۔" مےٚ چھِ وایس آف صوٗفیٖزمُک ٹیٖم چھُ آز یور آمُت۔ یِتھَے کٲٹھۍ چھُ یہِ ہر وقتاً فوقتاً کُنہِ تہِ جایہِ واتان تہٕ یِمن سانٮ۪ن بُزرگن ہٕنٛز، ولی کاملینن ہٕنٛز یۄس یہِ توٲریٖخ چھِ، لُکن تام واتناونٕچ مُمکِن کوٗشِش کران۔ تہٕ اتھ مُتعلق کیٛاہ یہِ قدم چھا سون ٹھیٖک؟ اتھ مُتعلق بہتریٖن قدم۔ أسۍ چھِ شُکُر گُزار تُہُنٛدۍ کہِ تُہۍ آیوٕ اَسہِ نِش تہِ۔ اولیاء کرام ہُنٛد چھُ انشاء اللہ الرحمن أتھۍ سایَس تَل اگر أسۍ پَکو یِہِنٛدِس درسَس پٮ۪ٹھ، یِہِنٛدِس اِنسٲنیتَس، اخلاقَس پٮ۪ٹھ دِمو نظر حظ، یِمو کِتھ کٔنۍ چھِ پَنٕنۍ زِندگی گُزٲرمٕژ حظ، تہٕ أسۍ ہٮ۪کو بہتریٖن طریٖقہٕ پَنٕنۍ زِندگی گُزٲرِتھ حظ۔ بِلکُل حظ، چلو۔ لۄکُٹ بوٚڑ کانٛہہ تہِ اَتٮ۪ن چھُ یَکہٕ نظریہ آسان تہٕ یِمن فقیٖری دربارن منٛز۔ تہٕ کیٛاہ باوَتھ ٲس خاص طور پر روزان یِہِنٛز؟ یارو نیوٗتھم دِلو دۄن لالن ہٮ۪متھ قۭمتی، بال یارو نیوٗتھم دِلو دۄن لالن ہٮ۪متھ قۭمتی، گنجِ بے قیاس چھُم چون مۄلو دۄن لالن ہٮ۪متھ قۭمتی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوٗفیٖزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، بیٚیہِ کِس یَتھ پروگرامَس منٛز، بیٚیہِ أکِس یَتھ بایوگرافی منٛز چھُ تُہُنٛد خوش آمدید۔ تہٕ ناظرین محترم، وٕنکیٚس چھِ أسۍ بِلکُل موجوٗد مُنَد گۄپھنہٕ کِس علاقَس منٛز، یُس زَن کہِ واریاہ خوٗبصوٗرت علاقہٕ چھُ۔ تہٕ ناظرین محترم، تۄہہِ پاوو ژیتس زِ یُس زَن یہِ مُنَد گۄپھن علاقہٕ چھُ، یہِ چھُنہٕ ییٚتہِ بستی سۭتی ہوت خوٗبصوٗرت کینٛہہ، ییٚتہِ زَن کہِ بَڑٕ مشہوٗر زیارت چھِ موجوٗد جناب حضرت سید غلام محمد شاہ صٲب رحمتہ اللہ علیہ۔ تہٕ اَمہِ سۭتۍ چھُ یہِ مُنَد گۄپھن زیادٕ پَہَن زاننہٕ یِوان۔ تہٕ اَسہِ سۭتۍ چھِ یِم مہمان، یِم زَن تٔمۍ سٕنٛدِ اولادٕے چھِ، یِمن سۭتۍ تہِ کَرو أسۍ کَتھ، یِتھ کٔنۍ زَن باقین پروگرامن منٛز وٕچھان چھُو تُہۍ۔ أسۍ چھِ یِمن بُزرگن ہٕنٛز، گُمنام شٲعرن ہٕنٛز، صوٗفی بُزرگن ہٕنٛز حالاتِ زندگی تۄہہِ تام واتناونس منٛز کانٛہہ کسر پرٕ چھِنہٕ تھاوان کینٛہہ۔ تہٕ یِتھَے کٲٹھۍ چھِ أسۍ یَتھ پروگرامس منٛز تۄہہِ سۭتۍ مُخٲطِب، تہٕ اَسہِ سۭتۍ چھِ یِم مہمان، یِمن سۭتۍ تہِ کرو کتھ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ مےٚ حظ وَنان سید محمد یونس شاہ۔ بِلکُل حظ۔ أسۍ چھِ روزان حظ مُنَد گۄپھن، تحصیٖل چھُ یاری پورہ تہٕ ڈسٹرکٹ چھُ کۄلگام حظ۔ بِلکُل حظ، تُہۍ ؤنۍ تو، یِم ٲسۍ اَسہِ باب صٲب۔ یِم ٲسِو تۄہہِ باب صٲب حظ۔ اَہَن حظ، اَہَن حظ۔ تہٕ تُہۍ ؤنۍ تو گۄڈٕنیتھ یِہُنٛد اسمِ شریف حظ۔ یِمن حظ وَنان سید حضرت غلام محمد شاہ، قلندر غلام محمد شاہ حظ، المعروف گُل بابا وَنان یِمن حظ۔ بِلکُل حظ، یِم زَن سید محمد غلام محمد شاہ صٲب ٲسۍ رحمتہ اللہ علیہ، اَہَن حظ۔ یِہٕنٛز پیدٲیِش کَتھ سَنَس منٛز چھِ ٲسمٕژ؟ یِمن چھِ گٔمٕژ 1940 منٛز حظ چھِ یِم زٲمٕتۍ۔ بِلکُل حظ۔ تہٕ پَتہٕ چھِ آمٕتۍ بِذٲتی چھِ یِم حظ ٲسمٕتۍ ہوم شالی بُک روزان حظ۔ بِلکُل حظ۔ پَتہٕ چھِ یِم آمٕتۍ یوٚت تہٕ ییٚتہِ چھِ یِم قیام پذیٖر حظ روٗدمٕتۍ تہٕ پَتہٕ 1997 حظ چھِ 11 جوٗن درٛاے یِم ییٚمہِ دُنیا فانی تہٕ یہِ حظ چھِ زیارت تِمن ہٕنٛز ییٚتھَس حظ۔ بِلکُل حظ۔ یِہُنٛد کار کیٛاہ اوس؟ یِم کیٛاہ کٲم ٲسۍ کران؟ یِم حظ ٲسۍ پیشہٕ ٲسۍ یِم حظ ماسٹر حظ۔ بِلکُل حظ۔ سٹاٹس ٲسۍ یِم ماسٹر حظ۔ پَتہٕ گٔے یِمن رٲبرٕے حظ، یِمن پَنُن مُرشِد، تٔمِس چھِ وَنان حظ کَنہِ بَب حظ۔ یِمن گوٚو تِمن سۭتۍ پَتہٕ تعارُف حظ تہٕ پَتہٕ ژھٕنۍ یِمو سۄ ماشٹری حظ منٛز واریاہَس کالَس ترٛٲوِتھ، پَتہٕ ٲسۍ یِم تِمن سۭتۍ پَکان حظ۔ پَتہٕ میلیو تِمن حظ فیض تِمن نِش۔ بِلکُل حظ۔ تہٕ پَتہٕ اوس یِمن مُرشِد حظ، تٔمِس چھِ وَنان کَنہِ بَب حظ۔ تِہُنٛدُے بِذٲتی دۄہ اوس آز 17، 18، یِمن پَنٕنِس مُرشِدَن دۄہ۔ بِلکُل۔ تِم چھِ مدفوٗن حظ ہالہ پورِ حظ۔ بِلکُل حظ۔ تہٕ تَمہِ پَتہٕ حظ دیُت تِمو اِنشاء اللہ الرحمن یِمن سعادت کٔرہَکھ، وَتھ ہٲوہَکھ، صوٗفیٖزم کیٛاہ چھُ، اخلاق اِنسٲنیت کیٛاہ چھُ۔ بِلکُل حظ۔ تہٕ آیہِ یِم حظ قیام پذیٖر کَرُن حظ یَتھ مُنَد گۄپھَس منٛز حظ۔ بِلکُل حظ، اَسہِ ؤنۍ تو یہِ کہِ ییٚمہِ ساتہٕ یِمن پننِس مُرشِد پاک سُنٛد فیض یا یِمن ییٚلہِ مُلاقات گوٚو پننِس مُرشِد پاک سُنٛد، تۄہہِ ما چھِ پتہ تَمہِ ساتہٕ کیٛاہ ٲس یِہٕنٛز عُمر؟ نہ، تقریٖباً آز، تقریٖباً مےٚ چھُ انداز، یِم ٲسۍ تَمہِ ساتہٕ 20-25 ؤری ٲسۍ ہن حظ، لۄکٹی حظ ٲسۍ یِمن۔ بِلکُل حظ۔ ییٚلہِ یِمن مُلاقات گوٚو تِمن پننِس مُرشِدس سۭتۍ حظ۔ مطلب، تُہنٛدِس خیالس منٛز تُہۍ ٲسوٕ تَمہِ ساتہٕ؟ نہ حظ، نہ، أسۍ نہ حظ ٲسۍ زامٕتۍ کینٛہہ۔ تُہۍ ٲسوٕ تَمہِ ساتہٕ زینٲے؟ اہن حظ۔ تہٕ تَمہِ پتہٕ ییٚلہِ أسۍ وَنو، یِہٕنٛز ایج کوٚتامَتھ چھِ روٗزمٕژ؟ تقریٖباً مٲنِو تُہۍ، یِم حظ روٗدۍ حیات 60 ٹُو 70 أتھۍ درمیان حظ۔ 60 ٹُو 70؟ اہن حظ، اہن حظ۔ یِم زَن کہِ وَنو، تۄہہِ نِش یَژھو یہِ زانُن کہِ ییٚمہِ سۭتۍ زَن یِم سٲنۍ بُزرگ باقیَن نِش اَکھ الگ کِردار اوس یِوان بیان کرنہٕ، اَکھ کِردار اوس الگ نوٚن، سُہ کیٛاہ اوس؟ سُہ حظ اوس اِنسٲنیتَس پٮ۪ٹھ زیادٕ زور حظ، اخلٲقیاتَس پٮ۪ٹھ زیادٕ زور۔ اِنسانَس چھُ اخلاق سان روزُن، اِنسٲنیت کیٛاہ گٔے یا صوٗفیٖزم کیٛاہ چھِ ہیٚچھناوان حظ۔ بِلکُل حظ۔ تہٕ اہن حظ، راہِ ہدایتٕچ وَتھ حظ، یِہوٚے حظ ٲسۍ تِم پَکناوان حظ۔ بِلکُل حظ، یہِ ؤنۍ تو، یِہٕنٛز عُمر کیٛاہ ٲس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یِمو ییٚمہِ دُنیا پردٕ فرموو؟ یِم حظ ٲسۍ تقریٖباً 68 ؤری حظ ٲسۍ یِم۔ تَمہِ ساتہٕ کیٛاہ سَن اوس؟ تَمہِ ساتہٕ حظ اوس 11 جوٗن 1997 حظ اوس۔ بِلکُل حظ۔ ییٚلہِ یِم ییٚمہِ دُنیا منٛز درٛاے حظ۔ چوٗنٛکہِ تُہۍ چھِو تِہِنٛدۍ یعنی کہِ اولاد یَتھ وَنو، چوٗنٛکہِ یِہِنٛدۍ یِم زَن عقیٖدت مندان تِم تہِ چھِ واریاہ۔ اَہَن حظ۔ تۄہہِ ہٮ۪تھ اَمہِ علاوٕ تہِ چھِ یِم عقیٖدت مندان چھِ، تِم آسن بَڑٕ جوش و خروش سان پننٮ۪ن یُس زَن مُرشِد پاک اوسُکھ، یِمن نِش تشریٖف فرماوان تہٕ بَڑٕ ادبہٕ و احترام سان یِمن نِش کانٛہہ نتہٕ کانٛہہ فیض حٲصِل کوٚرمُت۔ تہٕ اَسہِ ؤنۍتو، یُس زَن یِم بُزرگ سٲنۍ ٲسۍ، یِہُنٛد عروٗج کَتھ پٮ۪ٹھ اوس آسان ساروی کھۄتہٕ زیادٕ؟ یُس زَن کہِ پننٮ۪ن یِمن نفرن، پننٮ۪ن یارن دوستن کیٛاہ باوَتھ ٲسۍ یِم کران خاص طور پر؟ اہن حظ، بہٕ حظ وَنہٕ سب سے گۄڈٕنیتھٕے کَتھ وَنہٕ بہٕ یِتھ کٔنۍ حظ، یِم حظ زیادٕ اخلاقیت پٮ۪ٹھ درس دِوان حظ۔ بِلکُل۔ اخلاقیت کَتھ چھِ وَنان، اِنسٲنیت کَتھ چھِ وَنان حظ۔ اِنسانَے آو دُنیاہَس منٛز، أمِس کیٛاہ چھُ کَرُن، کِتھ کٔنۍ چھُ أمِس زِندٕ روزُن، کٕم اخلاق گژھن آسٕنۍ حظ، کٕم صفات گژھن آسٕنۍ، کِتھ کٔنۍ کیٛاہ کَرِ، کِتھ کٔنۍ کَرِ پَنٕنۍ زِندگی بسر حظ، یِم اخلاق پٮ۪ٹھ حظ چھِ درس دِوان حظ زیادٕ۔ بِلکُل حظ، بِلکُل، بِلکُل۔ اہن حظ۔ چلو، یِتھ کٔنۍ تۄہہِ ووٚنوٕ، تۄہہِ ووٚنوٕ سانٮ۪ن بُزرگن ہٕنٛز حالاتِ زندگی تہٕ اَمہِ علاوٕ ؤنِوٕ تۄہہِ واریاہ واریاہ کَتھٕ، یِم زَن یِم سانٮ۪ن یِمن دوستن خٲطرٕ واریاہ معنی چھِ تھاوان تہٕ سمجھن وٲلۍ تہِ چھِ سمجھان۔ اہن حظ۔ تہٕ اَسہِ پروگرام چھُ سٹارٹ کوٚرمُت سانٮ۪ن ولی کاملینن ہٕنٛز یا بُزرگن ہٕنٛز یۄس تہِ کانٛہہ توٲریٖخ چھِ یِمن یارن دوستن تام واتناوان۔ کیٛاہ تُہنٛدِ حساب چھا یہِ رُت قدم؟ بہٕ ٲخرس پٮ۪ٹھ یُس زَن یہِ مِشن، یہِ حظ چھُ بہتریٖن قدم۔ انشاءاللہ یہِ حظ چھُ اکھ درس اکھ صوٗفیزم، یِم چھِ اِنسٲنیتُک اخلاق تہِ درس دِوان۔ انشاءاللہ وَنان یہِ حظ گژھِ قٲیِم دٲیِم روزُن۔ اَمہِ سۭتۍ حظ چھِ أسۍ تہِ پَکان حظ برونٛٹھ برونٛٹھ، یِہٕنٛزٕے وَتھ رَٹنہٕ سۭتۍ حظ چھِ اِنسٲنیتُک قلم ثٲبِت سَپدان حظ۔ بِلکُل حظ، تۄہہِ پانہٕ کر پیٚیوٕ اَتھ نِش زۄنَس کہِ یُس زَن تُہُنٛد مول اوس، اہن حظ۔ تٔمِس منٛز چھُ کانٛہہ نتہٕ کانٛہہ خاص چیٖز یُس زَن کہِ عامن لُکن سۭتۍ چھَنہٕ تِہنٛز تشبیہ گژھان کینٛہہ؟ اہن حظ۔ تِم حظ ٲسۍ الگ اللہ تعالیٰ ہن اکھ نیک اِنسان پٲدٕ کٔرمٕتۍ حظ۔ عبادتس منٛز ٲسۍ تِم مصروٗف حظ آسان، پننِس یادِ خۄداہس منٛز حظ ٲسۍ کران۔ اللہ تعالیٰ ہن کوٚر تِمن فیض عطا۔ وارٕ وارٕ انشاءاللہ الرحمن حظ بنے تِم قلندر۔ تہٕ اَسہِ حظ ہیٚچھ واریاہ تِمن نِش سبق، اِنسٲنیت کیٛاہ چھِ وَنان، اخلاق کیٛاہ چھِ وَنان، اِنسانَس کِتھ کٔنۍ پَزِ دُنیاہَس اَندَر پَنٕنۍ زِندگی گُزارٕنۍ، یارَن دوستَن سۭتۍ یا باقٕے معاملاتَن منٛز کِتھ کٔنۍ پَزِ اِنسانَس زِندٕ روزُن حظ۔ تِم چھا کانٛہہ کُنہِ ساتہٕ پننٮ۪ن یارَن دوستَن یَس باوَتھ کران کران کانٛہہ واقعہ بیان کوٚرمُت یُس تۄہہِ یاد چھُ، یا تۄہہِ ووٚنمُت کُنہِ ساتہٕ کانٛہہ واقعہ، کانٛہہ نصیحت؟ نصیحت حظ ٲسۍ تِم واریاہ کران، تِم ٲسۍ زیادٕ اِشارَن منٛزٕے وَنان حظ، تِم ٲسۍ اللہ تعالیٰ ہَن قلندر بنٲومٕتی حظ۔ تِم یعنی کہِ تِم ٲسۍ فنٲیی منٛز۔ اہن، فنٲیی منٛز ٲسۍ تہٕ دُنیٲیی تہِ حظ اوس تِمن، تِمن اوس دۄنوٕنی اللہ تعالیٰ ہن دیُتمُت اکھ ہُدٕ اکھ دیُتمُت اوس۔ فنٲیی منٛز کوٗتاہ ٹایم اوس تِمو دیُتمُت؟ تِم حظ تقریٖباً گُزٲرۍ تِمو گرِ نٮ۪بر حظ قریٖب قریٖب 15 پٮ۪ٹھ 20 ؤری حظ۔ بِلکُل حظ۔ اہن حظ، پتہٕ آے تِم، پتہٕ بسوو تِمن دُنیا تہِ، اللہ تعالیٰ ہن کوٚرُکھ فیض تہِ عطا۔ بِلکُل حظ۔ شرف تہِ حظ کوٚرُکھ عطا۔ تہٕ بہٕ وَنہٕ بیٚیہِ یِہوٚے کَتھ حظ، تِمن حظ زیادٕ أتھۍ اخلاقیتس پٮ۪ٹھ درس دیُن حظ، اِنسٲنیت کیٛاہ گٔے۔ بِلکُل حظ۔ اکھ أکِس رہن سہن کِتھ کٔنۍ گژھِ اِنسان آسُن، اِنسان کِتھ کٔنۍ گژھِ اکھ أکِس اِنسان بکار یُن حظ، باقٕے۔ وۄنۍ کیٛاہ چھُو تُہۍ ٲخرس پٮ۪ٹھ سانٮ۪ن یارن دوستن کانٛہہ کتھ ونٕنۍ یژھان، یِم زن سٲنۍ یِم یار دوس چھِ یہِ ویٖڈیو وٕچھان آسان؟ اہن حظ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ ٹایم دِنہٕ خٲطرٕ۔ تہٕ ناظریٖن محترم، یِتھ کٔنۍ تۄہہِ وٕچھوٕ، یِم ٲسۍ تِہِنٛدۍ اولاد، تہٕ أتھۍ سۭتۍ سۭتۍ ٲس یِمن چھُ یعنی کہِ تِہِنٛز کتھ تہِ، تہٕ اَمہِ علاوٕ یُس زَن کہِ یَتھ زیارت شریٖفَس پٮ۪ٹھ آو آز بَڑِ پایہِ بنڈار کرنہٕ، عُرسہِ مُبارک مناونہٕ، تہٕ ییٚتٮ۪ن چھِ اَسہِ یِمَن، یِم تٔمِس نِش ٲسۍ یِوان عقیٖدت دوس، مہمان ٲسۍ یِوان تٔمِس نِش عقیٖدت۔ کٔشیٖرِ منٛز چھِ واریاہو کوٗنو پٮ۪ٹھ تہِ تِہِنٛدۍ یِم زَن عقیٖدت مندان چھِ، بَڑٕ جوش و خروش سان ییٚتہِ نظرِ گژھان تہِ تہٕ آے تہِ یور۔ تہٕ أتھۍ سۭتۍ سۭتۍ چھِ ییٚتٮ۪ن السلام علیکم۔ السلام علیکم جناب۔ گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریٖف زانُن۔ میون اسمِ شریٖف چھُ جناب غلام عباس گوٗروٗ صٲب۔ تُہۍ کَتہِ چھِو روزان؟ بہٕ چھُس کٔیموٗ کواکی بازار روزان جناب۔ بِلکُل حظ، تۄہہِ کوٗتاہ ٹایم گوٚو یور یِوان؟ مٲنِو بچپن پٮ۪ٹھَے، بچپن پٮ۪ٹھ چھُ سون سلسلہٕ روٗدمُت أمِس غلام صٲبَس سۭتۍ۔ بِلکُل۔ تہٕ بچپن پٮ۪ٹھ مٲنِو میٲنۍ عمر چھِ وٕنکیٚس 35 ؤری، 35 ؤری چھِ یِمن سۭتۍ اَسہِ روٗدمُت تعلقات حظ۔ بِلکُل حظ، تُہۍ ؤنۍ تو یُس ییٚتہِ یہِ عُرسہِ مُبارک مناونہٕ آو، اَتھ منٛز کٕم کٕم چیٖز سپدے؟ یَتھ منٛز چھِ أسۍ ختمات کران ییٚمِس، یُس أمۍ سُنٛد پیٖر صٲب چھُ، کنہِ صٲب ییٚمِس وَنان چھِ، تٔمۍ سٕنٛدِ ناوُک یا تَتہِ تہِ چھِ أسۍ بنڈار آسان، تور کِتھ پٲٹھۍ چھِ أسۍ واتان، تَتہِ نَس تہِ چھِ ختمات کینٛہہ کران۔ تہٕ اَمہِ مٔزیٖد یُس ییٚمۍ سُنٛد پَنُن غلام صٲبُن اَسہِ دۄہ چھُ آسان، سُہ چھُ 11 جوٗن آسان۔ بِلکُل حظ۔ 11 جوٗن، سُہ تہِ چھُ یِوان بَڑٕ عقیٖدت سان ییٚتہِ تھَس مناونہٕ، تہٕ یِم تٔمۍ سٕنٛدۍ باقٕے مُریٖد واتان چھِ، تِم تہِ چھِ واتان یوٚتنَسٕے حظ۔ بِلکُل حظ، بِلکُل۔ یہِ ؤنۍ تو، یِم زَن ییٚتہِ حضرات ٲسۍ تہِ، یِمو ووٚن واریاہ کَتھٕ تہِ، مطلب، یِمَن نہٕ کانٛہہ تہِ قۭمَتھ اوس کینٛہہ تہِ۔ تُہۍ ؤنۍ تو، کیٛاہ یِم زَن حضراتَن ہٕنٛدۍ کٔشیٖرِ منٛز یِم زَن أمۍ سٕنٛدۍ عقیٖدت مندان ٲسۍ، تقریٖباً کوٗتاہ تعداد اوس؟ عقیٖدت مندان تِمن ہُنٛد اگر تۄہہِ کاوُنٛٹ وَنو، سُہ چھُ کاوُنٛٹ لیس حظ، بِلکُل۔ اِنفِنِٹی منٛز۔ بوٗزوا، یِمن نِش یِمن ہر کُنہِ ڈِسٹرکُک، اِوٕن ییٚتی یوت نہٕ کینٛہہ، یہِ اوس نہٕ محدوٗد کشمیٖرَس منٛزٕے یوت کینٛہہ۔ بِلکُل۔ أمۍ سٕنٛدۍ مُریٖد ٲسۍ جموں گاندھی نگر تامَتھ یا دہلی تام تہِ ٲسۍ أمۍ سٕنٛدۍ مُریٖد آسان حظ۔ ہر کُنہِ کوٗنٛجہِ پٮ۪ٹھ ٲسۍ أمِس نِش واتان تہٕ ہر کُنہِ فیض یاب ٲسۍ گٔمٕتۍ ہر کانٛہہ مُریٖد۔ اگر بہٕ تۄہہِ پَنٕنۍ پٔرسٕنٔلی اَکھ کَتھ وَنہٕ، بہٕ اوسُس بَچپَنَس منٛز زٮ۪نَے اوسُس بہٕ۔ بِلکُل۔ ییٚمہِ ساتہٕ مےٚ ناو چھُ یِمو کوٚرمُت، میٛانہِ مٔمی چھِ یِمو اَکھ تٲویٖز شریٖف نٲلۍ ترٛوومُت، تَتھ چھُکھ لیوٗکھمُت غلام عباس گوٗروٗ۔ ییٚمہِ ساتہٕ پَتہٕ میٛٲنۍ پیدایش گٔمٕژ چھِ، تَمہِ ساتہٕ چھُ یِمو دوٚپمُت، میٛٲنۍ فادرَن أمِس دوٚپمُت، "مےٚ زاو نیٚچوٗ، تٔمِس کیٛاہ چھُ ناو کَرُن؟" دوٚپُس، "ماجہِ أنۍ زِ سُہ تٲویٖز، سُہ کھوٗلِو، تَتھ چھُ ناو لیکھِتھ۔" تَتھ اوس لیکھِتھ غلام عباس گوٗروٗ۔ یُتُے یوت نہٕ کینٛہہ، أمۍ اوس تِمَن بیٛاکھ تَمہِ ساتہٕ یہِ ووٚنمُت، دوٚپنَس، "أمِس لاگہٕ بہٕ پَلو پانَے، أمِس چھُ کمرس پٮ۪ٹھ میون اَتھٕ نِشان۔" کوٗتاہ ٹایم برونٛٹھ اوس یہِ کَتھ ؤنمٕژ تٔمۍ؟ یہِ اوس تٔمۍ 8 رٮ۪تھ برونٛٹھ دیُتمُت میٛانہِ مٔمی حظ تٲویٖز۔ یُتُے یوت نہٕ، آ، بِلکُل، یُتُے یوت نہٕ کینٛہہ، میٛٲنِس کمرس پٮ۪ٹھ اوس أمۍ اَتھٕ مورمُت یِتھ پٲٹھۍ مٔمی، ژورن اوٚنٛگجن ہُنٛد نِشان اوس۔ ییٚمہِ ساتہٕ بہٕ زاوُس، سُہ آو چَک کرنہٕ، ژورن اوٚنٛگجن ہُنٛد نِشان، دوٚپُن، "وۄنۍ لاگہٕ بہٕ أمِس پَلو، یہِ چھُ میون۔" بِلکُل حظ۔ تہٕ تۄہہِ نِش اَسہِ اوس زانُن، یُس زَن یہِ پننٮ۪ن یارَن دوستَن کیٛاہ باوَتھ ٲس خاص طور پر روزان أکِس عام سٕنٛدِ خٲطرٕ تہٕ أکِس، چوٗنٛکہِ اَتھٮ۪ن چھِ یکسٲنیتٕچ کَتھ، اَتھٮ۪ن چھُنہٕ زیُٹھ بوٚڑ، لۄکُٹ بوٚڑ کانٛہہ تہِ، اَتھٮ۪ن چھُ یک نظریہ آسان تہٕ یِمَن فقیٖری دربارَن منٛز۔ تہٕ کیٛاہ باوَتھ ٲس خاص طور پر روزان یِہٕنٛز؟ بِلکُل، اَتہِ ٲس اَکٲے دعوت آسان، سۄ ٲس دیٖنی دعوت آسان۔ بِلکُل۔ دیٖنَس کُن یِنٕچ دعوت، باقٕے تہِ کُنِچ تہِ باقٕے، اگر باقٕے مسلکن ہٕنٛز کتھ کرو، یِم ٲسۍ نہٕ کُنہِ تہِ مسلکس سۭتۍ چھیڑ خٲنی نہٕ کران کینٛہہ۔ یِمن نِش ٲس اکٲے آسان بس روحٲنیتٕچ تہٕ بیٚیہِ ٲس انسٲنیتٕچ دعوت آسان یِمن نِش، یۄس بٔڑ تہٕ اعلیٰ چھِ۔ تُہنٛز راے یژھو اتٮ۪ن جانٕنۍ کہِ تۄہہِ نِش، تۄہہِ کیٛاہ باسیو أمِس فقیٖر خۄدایس مُتعلق کہِ ییٚمہِ سۭتۍ یِم باقین نِش الگ ٲسۍ جاننہٕ یِوان؟ یِمن منٛز ٲس اکھ بٔڑ بار خصوٗصیت اکھ، اگر ییٚمہِ مُنت گامٕچ بہٕ کتھ کرٕ، یتھ مُنت گامس منٛز أمۍ سٕنٛدۍ ہمساے تہِ آسہِ ہن نہٕ أمۍ سٕنٛز پہچان اصل پٲٹھۍ کران کینٛہہ، یِم کم آیِکۍ بُزرگ چھِ۔ بِلکُل۔ سۄ ٲس بٔڑ بار خصوٗصیت اکھ یِمن منٛز۔ مین ریٖزن اوس یِمن اکوے چیٖز، یِم ٲسۍ چھُپِتھ، یِمو اوس نہٕ پنُن راز بوومُت سارنٕے نِش بِلکُل۔ کینٛہہ۔ سُے اوس یِہُنٛد بالا تہٕ اعلیٰ درجہِ، گوٚو یِہُنٛد مُقام گوٚو زیادٕ زیادٕ بجرس کُنن۔ مین ریٖزن اوس یِہوے کہِ یِم ٲسۍ نہٕ پنُن پان عام نوٚن تراوان، یِتھ پٲٹھۍ وٕنکیٚس تہِ وٕچھان چھُو فلٲنۍ جایہِ ہر کٲنٛسہِ پیٖر سُنٛد آسہِ عُرُس تہِ یِوان تِتھ پٲٹھۍ مناونہٕ۔ بِلکُل۔ آ، ییٚتٮ۪س چھُ واریاہ کم پتہ لُکن یہِ بُزرگ ییٚتٮ۪س چھُ تہٕ یہِ کُس چھُ۔ بِلکُل حظ۔ تہٕ چوٗنٛکہِ ؤنِو تۄہہِ واریاہ کَتھ تہِ یِمن نہٕ کانٛہہ تہِ قۭمَتھ چھُ، تہٕ اَتہِ ؤنۍ تو ٲخری، ساروی کھۄتہٕ ٲخری سوال کہِ ٲخرَس پٮ۪ٹھ کیٛاہ روزِ تُہٕنٛز میسیج لُکَن تام، یِمَن یارَن دوستَن تام یِم یہِ ویٖڈیو وٕچھان آسان، کیٛاہ میسیج روزِ تُہٕنٛز خاص طور پر؟ سٲنۍ چھِ یِہوٚے میسیج یہِ عُرسہِ مُبارک مدِ نظر تھٲوِتھ۔ یہِ عُرسہِ مُبارک مدِ نظر تھٲوِتھ یِہوٚے، ہر کٲنٛسہِ عقیٖدت مندس پزِ یوٚتَس یُن تہٕ فیض یاب گژھُن۔ باقٕے چھُنہٕ سانہِ طرفہٕ، باقٕے چھِ سٲری زانان بہتر، کیٛازِ أسۍ ہٮ۪کو نہٕ سٹرٛٮ۪س کٔرِتھ کانٛہہ، زبردستی کٔرِتھ کٲنٛسہِ کینٛہہ، تُہۍ یِیِو یُکنَتھ۔ یہِ چھُ پَنُن پَنُن عقیٖدت۔ مگر یِم أسۍ سٲری ییٚتٮ۪ن عقیٖدت مند چھِ، اِنشاء اللہ أسۍ چھِ ییٚتٮ۪س فیض یاب گژھان، روزو گژھان ہمیشہِ خٲطرٕ۔ یہِ چھُ سون پَنُن عقیٖدٕ، پٔرسٕنَل عقیٖدٕ۔ اِنشاء اللہ روزِ یہِ چلان تیُت کال، یوٗت کال أسۍ زِندٕ چھِ، تیوٗت کال روزو أسۍ یوٚتَس یِوان تہٕ فیض یاب گژھان حظ۔ بِلکُل حظ۔ تہٕ ساروی کھۄتہٕ ٲخری سوال ؤنۍ تو اَسہِ یہِ کہِ وایِس آف صوٗفیٖزمُک ٹیٖم چھُ آز یور آمُت، یِتھَے کٲٹھۍ چھُ یہِ ہر وقتاً فوقتاً کُنہِ تہِ جایہِ واتان تہٕ یِمن سانٮ۪ن بُزرگن ہٕنٛز، ؤلی کاملیٖنن ہٕنٛز یۄس یہِ توٲریٖخ چھِ، لُکن تام واتناونٕچ مُمکِن کوٗشِش کران۔ تہٕ اتھ مُتعلق کیٛاہ یہِ قدم چھا سون ٹھیٖک؟ اتھ مُتعلق بہتریٖن قدم۔ أسۍ چھِ شُکُر گُزار تُہُنٛدۍ کہِ تُہۍ آیوٕ اَسہِ نِش تہِ، سٲنۍ یہِ کَتھ واتنٲیِو تُہۍ برونٛٹھ، تاکہِ واریاہ لُکھ چھِ تِم تہِ یِم نہٕ زانان چھِ یَتھ مُتعلِق کینٛہہ۔ بِلکُل حظ۔ اَتھ مُتعلِق گژھِ رِسٔرٕچ کَرُن، صرف گژھِ نہٕ بوزنُے یوت کینٛہہ۔ أسۍ بوزو یوٗٹیوٗبَس پٮ۪ٹھ، ٹی وی یَس پٮ۪ٹھ بوزو، پانہٕ تہِ چھِ کِتابہٕ سانیو صوٗفیٖزمو پَتھ کُن لیٚچھمٕژ، تِمَن پٮ۪ٹھ تہِ پَزِ اَسہِ پَرُن، بوزُن، سَمجھُن کیٛاہ چھُ روٗدمُت پَتہٕ وَتہٕ پٮ۪ٹھ سون صوٗفیٖزمَس منٛز مُتعلِق کیٛاہ چھُ۔ آز چھِ کینٛہہ صوٗفیٖزمٕکۍ کینٛہہ تِم پیٖر تہِ یِمو یہِ تھوڑا غلط وے یَس منٛز نیوٗمُت چھُ۔ بِلکُل حظ۔ اگر أسۍ پانہٕ پٔرمٕتۍ لیکھمٕتۍ چھِ، اَسہِ پَزِ پانہٕ کِتابَن پٮ۪ٹھ زور دیُن تہٕ صوٗفیٖزمَس مُتعلِق پَرُن، تاکہِ اَسہِ لَگہِ اَکھ صحیح وَتھ پَتہ، ییٚمہِ وَتہِ اَسہِ پَکُن چھُ حظ۔ بِلکُل حظ۔ باقٕے کیٛاہ بَس۔ چلو، شُکریہ۔ بال یارو نیوٗتھم دِلو، دۄن لالن ہٮ۪متھ قۭمتی۔ بال یارو نیوٗتھم دِلو، دۄن لالن ہٮ۪متھ قۭمتی۔ گنجِ بے قیاس چھُم چون ملو، دۄن لالن ہٮ۪متھ قۭمتی۔ تہٕ ناظریٖنِ محترم، یِتھ کٔنۍ تۄہہِ وٕچھوٕ، ییٚتہِ کٮ۪ن عام یِم زَن بٔسکیٖن تہِ ٲسۍ تہٕ یِہِنٛدِس اولاد شریٖفَس سۭتۍ تہِ کرنوو اَسہِ تۄہہِ کَتھ۔ تہٕ اَتٮ۪ن توٚر اَسہِ فِکرِ، یُس زَن فقیٖرِ خۄدا ییٚتہِ اوس، یُس زَن بُزرگ ییٚتہِ اوس، أمۍ سٕنٛز یۄس زَن پہنٛچ ٲس، سۄ کوٚتام ٲس تہٕ یِمو کیٛاہ کیٛاہ چیٖز ٲسۍ پننہِ زندگی منٛز پتھ کُن، کیٛاہ کتھ تھٲو یِمو، تہٕ یۄس یہِ توٲریٖخ چھِ، یہِ چھِ وقتاً فوقتاً سانٮ۪ن دِلن منٛز، سانٮ۪ن دٮ۪ماغن منٛز تہٕ سانٮ۪ن چشمن برونٛٹھ کنہِ روشن۔ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام پسنٛد۔ مطلب، اگر تُہۍ یہِ video Voice of Sufism YouTube چینلہِ پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ ویڈیو فیس بُک پیج یہِ وائس آف صوفیزمس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ یُس زن فیس بُک پیج چھُ، سُہ کٔرِو فالو۔ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ السلام علیکم۔